فرماوان یُس آسہِ مولا علی۔ اللهم صل على محمد وآل محمد. یُس آسہِ مولا علی۔ اللهم صل على محمد وآل محمد. آسٮ۪س ہُرمَت رچھان۔ صلوات۔ اللهم صل على محمد وآل کوثرُک آب میٖر آب سُنیٖر۔ اللهم صل على محمد وآل محمد. یا اللہ، بحق آقا امیر المومنین علیہ الصلوۃ والسلام سانٮ۪ن گۄنہن گُزران۔ آمین۔ خدایا، سٲنۍ نیک حاجات روا۔ آمین۔ یِمن مومنیٖنن ہُنٛد سایہِ تھاو موجود۔ آمین۔ حق صٲبُن سایہِ تھاو موجود۔ آمین۔ خدایا، بحق جناب زہرا سلام اللہ علیہا، یہِ ییٚتہِ وُنیُک تام کوٚر یا ییٚتہِ یور پَرو، یہِ سورُے سون ادنیٰ حجہِ کٔرۍزِ قبوٗل۔ آمین۔ سٲرسٕے کٔرۍزِ شرفِ قبوٗلیت عطا۔ آمین۔ سوزو اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ سلام علیکم، یِمن جوانن ہیٚچھِ رسان علمُک بہار عطا۔ آمین۔ رُت روزگار کٔرِنکھ عطا۔ آمین۔ پاک صٲبَس منٛز یہِ مقام چھِ کمال بے ادبی۔ یِمن جنابن تھی، تۄہہِ چھِ مجلس یِژھٕے۔ آز دیُت یِمو جنابو عنوانٕے سُے کہِ اگر کانٛہہ کوٚل تہِ آسہِ، کوٚل ٲسِتھ تہِ چھُ سُہ کوٗشِش کران، بہٕ تہِ مُژراوٕ ہا پنٕنۍ۔ تہٕ یِمن وۄنۍ خۄدایَن صلٲحیت تہٕ زبان آسہِ عطا کٔرمٕژ، تِہٕنٛز چھَنہٕ صلوات ہا پٔرِو۔ اللهم صل على محمد۔ زیادٕ کرٕ نہٕ بہٕ کینٛہہ، مےٚ گژھِ معٲفی دِنۍ۔ تۄہہِ بوٗزوٕ حق صٲبَس یہِ، خۄداوندِ کریٖم تھٲوِو سایہِ موجود۔ آمین۔ أمۍ کِسٕے پسِ منظرس منٛز اکھ زٕ کلمہٕ فرمو جناب رسول خدا صلی اللہ علیہ وآلہ وسلم، الا ومن احب علی ابن ابی طالب لا یخرج من الدنیا حتی یشرب من الکوثر۔ فرماو رحمۃ للعالمین، ییٚمِس ییٚمِس مولا سُنٛد محبت آسہِ، یُس یُس مولا سٕنٛدِس سیٖرتس پٮ۪ٹھ عمل پارٕ آسہِ، پتہٕ آسٮ۪س ولایت دِلس منٛز، دپان، لا یخرج من الدنیا حتی یشرب من الکوثر۔ مُمکِنٕے چھُنہٕ۔ سُہ ہیٚکہِ نہٕ توٚتام مٔرتھٕے، سُہ ہیٚکہِ نہٕ توٚتام ییٚمہِ دُنیا منٛز مٔرتھٕے۔ یا رسول اللہ، کوٚتام؟ فرماوان، آخر رحمتاً للعالمین، یوٚتام نہٕ خالقِ کائنات سُنٛد ولی امیر المومنین پننیو دستِ مبارکو سۭتۍ آبِ کوثر سۭتۍ سیراب۔ اللهم صل على محمد وآل محمد۔ یا علی، یا علی۔ اللهم صل على محمد وآل محمد۔ بس یِم چھِ شیخ عباس قمی صٲبن 13 مقام کٔرمٕتۍ بیان، یِم زن ساروی کھۄتہٕ اَسہِ باسان بٔڑۍ۔ اَمہِ کھۄتہٕ زیادٕ مقام اکھ زٕ کرٕ بہٕ زیادٕ کرٕ نہٕ بہٕ کینٛہہ۔ گۄڈٕنیُک مقام ہیٚکہِ نہٕ مٔرِتھ توٚتام، یوٚتام نہٕ آبِ کوثر سۭتۍ سیراب گژھِ۔ فرمان رحمتاً للعالمین، ألا ومن أحب علي بن أبي طالب لا يخرج من الدنيا حتى يأكل من شجرة الطوبى، یا ثمر شجرة الطوبى۔ مولا سُنٛد محب مرِ نہٕ توٚتام، یوٚتام نہٕ دُنیاہسٕے منٛز تَمہِ کُلہِ تہِ مٮ۪وٕ کھیٚیہِ، یِم زَن خۄداوندِ کریٖمن پرٛٮ۪تھ قصرِ جنتس منٛز تھٲوۍمٕتۍ۔ اللهم صل على محمد وآل۔ شریفس منٛز چھُ آمُت اَمہِ کُلیُک ناو، یَتھ زَن ناو چھُ شجرِ طوبیٰ۔ شیخ عباس قمی علیہ رحمہ بیان کران، پرٛٮ۪تھ قصرس منٛز آسہِ اَمیُک اکھ اکھ شاخ۔ کَمیُک؟ درختِ طوبہُک اکھ اکھ شاخ آسہِ پرٛٮ۪تھ قصرِ جنتس منٛز، حتیٰ کہ رٮ۪وایتن منٛز یُس جناب موسیٰ علیہ الصلوۃ والسلامس عصا اوس، سُہ تہِ چھُ اَمے درختِ طوبہُک اکھ۔ اللهم صل على محمد وآل۔ مولا سٕنٛدِس محبس چھُ انعام دُنیاہسٕے منٛز اَمیُک مٮ۪وٕ۔ اما فرماوان دپان، ییٚلہِ یہِ جنتس منٛز واتہِ، اتھ کُلِس آسن نہٕ مٮ۪وٕ، اتھ شاخس آسن نہٕ مٮ۪وٕ کینٛہہ، بلکہِ اتھ شاخس آسہِ مقام، اتھ شاخس آسہِ یہِ فضیلت، یہِ امیر المومنین سٕنٛدِس محبس دِلس منٛز خیال گژھِ، ییٚمہِ مٮ۪وُک پسند گژھِ، سُے مٮ۪وٕ آسہِ اتھ شاخس۔ اللهم صل على محمد وآل محمد۔ یُس آسہِ مولا علیس دوست تھاوان، آسٮ۪س حرمت رچھان۔ یُس مولا امیر، سُے خطبہ غدیر، ژےٚ گژھِ وضو۔ بس ترٛیٚیِم مقام، فرمان رحمتاً للعالمین، ألا ومن أحب علي بن أبي طالب جاز على الصراط۔ ییٚمِس مولا سُنٛد محبت آسہِ، تٔمِس میلہِ پروانَے نجات ترنس کتھ کُنہِ؟ صراط۔ صراطس۔ حتیٰ کہ رٮ۪وایتن منٛز چھُ آمُت، أکِس اِنسانس لگن 300 ؤری پُلہِ صراطس ترنس۔ کٔژ ؤری؟ 300 ؤری لگنس پُلہِ صراطس ترنس۔ حتیٰ کہ رٮ۪وایتن منٛز چھُ، حتیٰ کہ قرآن مجید فرمان، اليوم كان مقداره 50,000 سنة، مگر تتیُک اکھ دۄہ آسہِ ییٚتہِ کٮ۪ن 50,000 ؤرین۔ کٔژ ہتھ ؤری لگنس؟ 300 ؤری۔ شیخ عباس قمی علیہ رحمہ۔ 300 ؤری لگن أمِس اِنسانس۔ مگر مولا سٕنٛدِس غلامس چھُ استثناء اعزاز۔ کیٛاہ؟ ییٚمِس مولا سُنٛد محبت آسہِ، جاز علی الصراط، تٔمِس میلہِ پُلہِ صراطس ترنس اجازت۔ عرض کروس، یا رسول اللہ صلی اللہ علیہ وسلم، کوتاہ وقتا لگٮ۪س؟ ہُمِس حض لگن 300 ؤری، ییٚمِس کوتاہ گژھِ؟ یہِ ما تھٔکِو نمازو؟ صلوات پرو نمازو۔ اللهم صل على محمد وآل محمد۔ تٔمِس لگہِ نہٕ حض 200 ؤری، 100 ؤری ترٛووہس، دَپس سُہ گوٚو واریاہ زیادٕ۔ وۄنۍ لگہِ سس 100 ؤری، دَپس سُہ تہِ گوٚو واریاہ زیادٕ۔ فرماو رحمتاً للعالمین، ألا ومن أحب علي بن أبي طالب جاز على الصراط قد برق في السماء الخطر۔ مولا سُنٛد غلام ترِ تِتھے پٲٹھۍ تِتسٕے وقتس منٛز، ییٖتِس وقتس منٛز آسمانس پٮ۪ٹھ وُزمل ظٲہِر چھِ گژھان۔ اللهم صل على محمد وآل محمد۔ سُہ مقام حٲصِل گژھنہٕ باپتھ، سُہ شفاعت حٲصِل گژھنہٕ باپتھ پرو اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ حجۃ الوداع رسول خدا، کر رسول۔ آرام سان ؤنِو، مولٲے بٔنِتھ کعبس وداعی۔ کعبس۔ صلوات۔ اللهم صل على محمد وآل محمد۔ امرِ خدا یا رسول اللہ۔ ان یا رسول۔ تُہۍ جوان ؤنِو مولٲے بٔنِتھ رضایے، رضایے، بجامہِ۔ اللهم صل على محمد وآل محمد۔ حجۃ الوداع پٮ۪ٹھ واپس آیہِ، أکِس جایہِ گٔے یِمن سۭتۍ وٲتۍ۔ حضرت جبریل امین سپُد نٲزِل، یا رسول اللہ، خدا چھُ ونان، بلغ ما انزل الیک من ربک۔ خدا چھُ ونان، سُہ واتنٲیتو یِمن لُکن تام یہِ تۄہہِ پٮ۪ٹھ نٲزِل چھُ گوٚمُت۔ یہِ نٲزِل چھُ تۄہہِ پٮ۪ٹھ گوٚمُت، یہِ واتنٲیتو یِمن لُکن تام۔ یا رسول اللہ، ذکر علی با علی ہا خلقان۔ سٲری ونان مولا سٕنٛدِ لولہٕ، کینٛہہ مہٕ پرواے، کینٛہہ مہٕ پرواے۔ اللهم صل على محمد وآل محمد۔ یعصمک من الناس۔ ژٕ واتناو سُہ پیغام۔ پتہٕ روٗد لُکن ہُنٛد شر، بہٕ تھاوَتھ ژٕ تَمہِ نِشہِ غم مُبارک۔ من کنت مولاه فهذا علی مولاه، فرمایہِ رسول۔ دوٚپنہٕ، تۄہہِ زٲنِزیو۔ خلقو، تُہۍ زٲنِزیو، مےٚ پتہٕ علی امام رٔچھزیو۔ دوٚپُن خلقو، نسا تُہۍ زٲنِو۔ امام رٔچھزیو۔ کیٛاہ کوٚرُکھ اَتہِ پوٚت بوٗزوٕ تۄہہِ، رَز کٔرِتھ کوٚڑُکھ امیر المومنین۔ دروازس آو نار کٔرِتھ جناب زہرا۔ آ خلقو، تُہۍ زٲنِو مےٚ پتہٕ علی امام۔ حق چھُ جوانن، حق چھُ جوانن۔ مولا سُنٛد مظلوٗمی آسان۔ یہِ چھُ میانہِ۔ ہے جوانو، ؤنِوا۔ مےٚ چھُنہ یاد پٮ۪وان، تَمہِ پَتہٕ کیٛاہ کوٚرُکھ؟ وۄنۍ اوس مولوی صٲب وَنان، یہِ چھُ میانہِ۔ مےٚ پَتہٕ چھُ میٛانہِ جایہِ پَتہٕ۔ أمِس سوٗزیو میٛانہِ نظرِ، یہِ چھُ مےٚ پَتہٕ ولی، وصی خدا۔ اما کیٛاہ کوٚرہَس؟ دَپان، تٔتھۍ ؤصیت کوٚرُکھ اَتھِ بدل۔ یہِ اوس وقت گوٚمُت، دروازَس کوٚرُکھ نار۔ اما اَکہِ لَٹہِ وَنو، دوٚپُن خلقو، تُہۍ امام رشید۔ یُس حاجت پننِس منٛز چھُ، اگر نہٕ تکلیف گژھو، سٲری ؤنِو ودان ودان۔ دروازس دیُتُکھ نار۔ قصہ بیان کران، اتھ درس تہٕ دیوارس درمیان آیہِ ہٮ۪نہٕ جناب زہرا۔ خدایا، پرٛٮ۪تھ کوٗر ماجہِ تھٲیِو۔ شفیع چھےٚ بٮ۪مار گٔمٕژ جناب زہرا۔ خدایا، واریاہو بٮ۪مار دارو کوٚرُکھ بٮ۪مار۔ اگر ییٚتہِ کانٛہہ بٮ۪مار آسہِ، تِمن بخش۔ بس، بے ادبی گژھِ اگر نہٕ یہِ مِصرٕ پَرٕ۔ بس، بس، مےٚ کوٚر عرض ژور یا پانٛژھ، بس۔ اما بابس پتہٕ ٲس 50 دۄہن یا 75 دۄہن زِندٕ فاطمہ زہرا سلام۔ پٔتِم 40 دۄہ ییٚلہِ جناب زہرا سلام حتیٰ علماء بیان کران، 14 میخ گٔے پیوست جناب زہرا۔ اکھ میخ اوس سُہ، یۄس پہلوِ مُبارکس پیوست ٲس۔ اکھ 18 وُہُر جوان روزان یہِ حضرت زہرا سٕنٛدِ ناوٕ لیلہٕ کران۔ حضرت زہرا پننِس لولہٕ گژھِ واپس۔ توبوٗد منٛز کَڑٮ۪ن نَرِ، دوٚپنَس، "پوٚترا، یا چھُ ییٚتی یوت واتُن، یا چھُ کربلا تہِ واتُن۔" ہاے، ہاے، پوٚترٕ۔ اگر ژٕ مےٚ یِم زٕ ترٛےٚ مِصرٕ دِکھ وَنہٕ، بہٕ وَنَے ژٕ بَس، بَس۔ پوٚترا، مےٚ نہ چھُنہٕ ییٚتی یوت وَنُن۔ اللہ اکبر۔ حسین میٛانہِ، مےٚ چھُ کربلا تہِ واتُن۔ بَس، بَس، دَپان اوسُم نانہٕ وَتہِ پَنُن لول گوٚبُر اِمام حسین۔ خۄدا صٲبُن یا علی علیہ الصلوۃ والسلام۔ حسین کٔرِوُن تیٚلہِ نِش جُدا۔ دوٚپنَس، پوٚترو، بہٕ آسَے چانے ویرِ مران، قبرِ منٛز لرِ لرِ پھیران۔ کیٛاہ فرق صحرایہِ کربلا۔ پوٚترا مےٚ پَری کربلا۔ بس ووت اوسُم، وُنی اوس مولوی صٲب فرماوان۔ ییٚلہِ سُہ وقت ووت، اِمام حسینن دیُت اجازت پننِس لولَس۔ اما کیٛاہ ووٚنُن فوجِ اشقیاہس کُن؟ دوٚپُن، بہٕ چھُسو تۄہہِ کُن سُہ سوزان۔ وَنان جوانو، بہٕ چھُسو تۄہہِ کُن سُہ سوزان، یُس شبیر۔ اے رسول خدا، ییٚلہِ حضرت جد سُنٛد لول اوس یِوان، بہٕ اوسُس علی اکبرس کُن نظر کران۔ کران، یا حسین۔ امام حسینٕنۍ پوٚتُر امام حسین ناو۔ آ خلقو گایہِ اکہِ اکہِ نیران۔ امام حسینٕنۍ بٲے کۭتیاہ روے؟ امام ییٚلہِ وٲژ نوبت مرنس علی اکبرس، آو رۄخصتس خیمس اندر۔ ییٚلہِ رۄخصتس آو علی اکبر، محشر سپُد خیمن منٛز۔ ییٚلہِ علی اکبرن آلو دیُت، امام حسینن ووٚن، "پوٚترا، مےٚ رووُے چشمن گاش۔ احمدان پوٚترو، کتھ جایہِ پیوہم نوجوان میون؟"